عزادٲری چھِ یۄس دُنیاہَس منٛز کُنہِ تہِ جایہِ اگر ظُلُم چھُ گژھان، یِم عزادار چھِ سُہ ظُلُم دُنیاہَس برونٛٹھ کنہِ ترٛاوان، مظلوٗمَن ہٕنٛز حمایت کران۔ یہِ چھُ اکھ فِکر بنان، یہِ چھُ گنان۔ آز چھُ أکِس تران فِکرِ، پگاہ چھُ بیٚیِس تران۔ یہِ چھُ اکھ بنان مُختٔلِف جاین حٲمی۔ انقلابا پٲدٕ۔ یِم وۄنۍ جٲبِر چھِ، یِم وۄنۍ جٲیِر چھِ، یِم امہِ ٹایپٕکۍ حُکُمران تہٕ حٲکِم، تِم چھِ دَپان، یہِ گژھِ نہٕ گژھٕنۍ کِہیٖنۍ۔ تِمن کۄس چھِ پسنٛد؟ تِمن چھِ پسنٛد ہۄ۔ بٕتھِس تُلۍزیو تُہۍ ماز، ماز تُل تھٲیزیو نہٕ۔ مگر تُہنٛدِ ودنہٕ سۭتۍ گژھِ نہٕ گامہٕ کِس مقدمس اونٛہ گژھُن تہٕ یزیٖد سُنٛد چھَنہٕ کَتھٕے۔ کٔرِو کۭژاہ چھِ کَرٕنۍ۔ سراپا احتجاج۔ یہِ چھُ سُہ کاؤنٹر نیریٹو یُس یزیٖدس خلاف گژھان۔ طوٗلِ تاریٖخ، أسۍ چھِ وَنان ہر دورس منٛز چھُ یزیٖد، ہر دورس منٛز گژھِ حسین آسُن۔ حسین سٕنٛز کٲم کمن چھِ؟ اگر تُہۍ یزیٖدیت ییٚتہِ وٕچھان پنُن پان چھُو، حسین سُنٛد کردار کٔمِس چھُ ادا کرُن؟ عزادارس، ییٚمۍ یہِ تھوٚومُت سیٖنس پٮ۪ٹھ۔ اگر یہِ عزادٲری کرِ، پتہٕ أمۍ سٕنٛدِ عزادٲری سۭتۍ یزیٖد سٕنٛدِس سسٹمس کانٛہہ مُشکل یی نہٕ کِہیٖنۍ۔ أمِس چھِ پننہِ عزادٲری نَیہِ سرٕ وٕچھُن، بہٕ کۄس عزادٲری کران چھُس۔ نیتس۔ علماء چھِ اَسہِ یِتھ کٔنۍ فرماوان، یہِ گژھِ آسُن، یہِ ذہنس منٛز گژھِ آسُن، ذہنس منٛز گژھِ آسُن کہِ امام حسینن فرموو، تۄہہِ چھُو نا بوٗزمُت، من رأى سلطانا جائرا، ییٚلہِ تُہۍ وٕچھِو اکھ حٲکِم، اکھ حکوٗمت، اکھ سسٹم یُس جبر آسہِ کران، ظُلم آسہِ کران، حلالِ خدا حرام آسہِ کران، حرامِ خدا حلال آسہِ کران، پتہٕ کٔرِو نہٕ تُہۍ تتھ خلاف کانٛہہ ایکشن۔ تُہنٛز جاے چھِ تٔمۍ سٕے ظٲلمس نِش، تُہنٛز جاے چھِ جہنمس منٛز تٔتھۍ جایہِ یتھ جایہِ سُہ ظٲلم آسہِ۔ یعنی تُہۍ درٛایِو عزادٲری کرنہِ، ذہنس منٛز کیٛاہ چھُ کہِ اگر کُنہِ جایہِ ظٲلما چھُ، جٲیرا چھُ، جٲبرا چھُ، حلالِ خدا حرام چھُ کران، یہِ عزادٲری گٔژھ تٔمِس خلاف قیام آسٕنۍ۔ ییٚلہِ کہِ اَسہِ چھَنہٕ یِم عزادٲری پسنٛد، سۄ أسۍ دَپان، اَسہِ دیٖتو بٕتھِ بٕتھِ دِنہٕ، اَسہِ دیٖتو دٔگۍ ژور دِنہٕ، ٲسۍ علم تُلان دٔرۍ کِنۍ کھیٚیِو وۄنۍ۔ یہِ چھُ ہُہ چیٖز کہِ یزیٖدس ییٚلہِ گرِ درٛاے أنٛدرٕ، گرِکۍ درٛایِس نا، دوٚپس، وٲجی خدایَن لعنت، یی چھُ وَنان أسۍ چھِ فرزندانِ رسوٗلِ خدا، یہِ کُس گٹہٕ کار؟ بغاوت کتہِ گٔے شروٗع؟ وۄنۍ کیٛاہ کرِ؟ جناب زینب کبریٰ سلام اللہ علیہا ہیٚکہِ سُہ حُکُم دِتھ، أمِس لٲیِو تٲزیان، زنانہِ کیٛاہ وَنہِ؟ ہیٚکہِ سُہ؟ بنووُن بیٛاکھ اکھ چیٖز۔ دوٚپنس، نیر وَد، وَد سید الشہداء۔ کُس وَدُن؟ ییٚمہِ سۭتۍ یزید تختہٕ پٮ۪ٹھ وَسہِ، سُے وَدُن ووٚننس۔ مےٚ دِ گارنٹی، چانہِ وَدنہٕ سۭتۍ گژھِ نہٕ مےٚ تختہٕ وَسُن کینٛہہ۔ جناب زینب کبریٰ چھُنہٕ دیُن وَدنہٕ، کیٛازِ؟ چوٗنٛکہِ جناب زینب سُنٛد وَدُن چھُ یزید سُنٛد تختہٕ نِوان، یزید سٕنٛز حکوٗمت ختم کران۔ بالکل چھُ آز تِتھَے کٔنۍ۔ اکھ عزادٲری چھِ ییٚتنَس خطرٕ چھُ۔ ہو، کمن؟ تِمن یزیدی فکر تھاوان چھِ۔ اکھ عزادٲری چھِ یۄس دُنیاہَس منٛز کُنہِ تہِ جایہِ اگر ظُلُم چھُ گژھان، یِم عزادار چھِ سُہ ظُلُم دُنیاہَس برونٛٹھ کنہِ ترٛاوان، مظلوٗمَن ہٕنٛز حمایت کران۔ یہِ چھُ اکھ فکر بنان، یہِ چھُ گنان۔ آز چھُ أکِس تران فکرِ، پگاہ چھُ بیٚیِس تران۔ مُمکِن چھُ اتھ بنن مُختٔلِف جاین حٲمی تہٕ یونیورسل انقلابا پٲدٕ۔ یِم وۄنۍ جٲبِر چھِ، یِم وۄنۍ جٲیِر چھِ، یِم امہِ ٹایپٕکۍ حُکُمران تہٕ حٲکِم، تِم چھِ دَپان، یہِ گژھِ نہٕ گژھٕنۍ کِہیٖنۍ۔ تِمن کۄس چھِ پسنٛد؟ تِمن چھِ پسنٛد ہۄ۔ بٕتھِس تُلۍزیو تُہۍ ماز، ماز تُل تھٲیزیو نہٕ بٕتھِس۔ مگر تُہنٛدِ ودنہٕ سۭتۍ گژھِ نہٕ گامہٕ کِس مقدمس اونٛہ گژھُن تہٕ یزید سُنٛد چھَنہٕ کَتھٕے۔ کٔرِو کۭژاہ چھِ کَرٕنۍ۔ مین سٹریٖم نیریٹِو چھُ ہُہ، کاؤنٹر نیریٹِو چھُ یہِ۔ جناب زینب کبریٰ چھِ ودان، تٔمِس چھِنہٕ یِوان، تٔمِس چھِ تٲزیان لایان۔ جناب زینب کبریٰ چھِ وَنان، یا حسین، پٮ۪ٹھ چھُ آسان تٲزیانہٕ۔ کیٛاہ گژھِ؟ کِنہٕ گژھِ کینٛہہ؟ زنجیٖرٕ چھِ کٔرِتھ، خاک چھِ بُتھِس مٔتھِتھ، چھُما اَتہِ کٕہٕنۍ؟ اَتہِ چھِ پننی یِم سٲری، یِم چھِ زانان۔ سۄ چھِ لَتہِ کَران، یا حسین، ہُم چھِ بوزان، ہُم چھِ ترٛاوان تٲزیان۔ یزیٖدٕنۍ زنان چھِ تُلان فریاد، یا حسین، یا حسین، وا محمدا، وا حسینا۔ أمِس چھُنہٕ تٲزیان لایان۔ ناو چھا کُنُے کِنہٕ زٕ چھِ؟ عزاداری چھا أکۍ سٕنٛدِ خٲطرٕ گژھان کِنہٕ دۄن ہٕنٛدِ خٲطرٕ؟ چھُنہ سُے؟ مگر ہُہ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ ییٚمۍ یزیٖدس، حالانکہ أڑۍ چھِ مانان یہِ چھَنہٕ رٮ۪وایتھٕے، ییٚمہِ سۭتۍ چھُنہٕ صحیح کینٛہہ، مگر أڑۍ چھِ کران تحلیٖل اَتھ یِتھ کٔنۍ، دَپان چھِنہٕ، تھٲیِو سا رٮ۪وایت کیٛازِ چھَنہٕ، مگر یہِ حسین چھُ سُہ یُس یہِ سلطانِ جٲیِر وَنان چھُ۔ ہُہ زینب سُنٛد حسین چھُ سُہ یُس حسین سلطانِ جٲیِرس خلاف احتجاج ونان کرُن چھُ۔ اتھ چھِ فرق۔ ہُمِس حسینس تہٕ ییٚمِس حسینس چھُ آسمان، ظٲہِر چھُ دۄشوے۔ یا حسین چھُ دۄشوٕنی لیکھِتھ۔ یا حسین چھُ دۄشوٕنی لیکھِتھ۔ اَسہِ چھُ انتخاب، خب، أسۍ کُس انتخاب کرو؟ أسۍ رٹوا یہِ کہِ لچھن منٛز نیرو أسۍ، کرورن منٛز نیرو أسۍ؟ تۄہہِ آسیو بوٗزمُت، اوترٕ آیہِ اکھ خبر، خۄدا بوٗزِن یہِ ٲسِن غلط، خۄدا بوٗزِن یہِ ٲسِن غلط، خۄدا بوٗزِن یہِ ٲسِن غلط، کہِ 40مٮ۪ن ہٕنٛدٮ۪ن موکبن پٮ۪ٹھ نسا گژھِ نہٕ فلسطیٖنُک جنڈٕ یُن لہراونہٕ، خۄدا بوٗزِن یہِ ٲسِن غلط۔ اگر یہِ صحیح ٲس، اَسہِ پھُٹ کمر، یعنی سون آبروٗ مۄکلیو اَکے ساتہٕ۔ بہٕ چھُس وَنان خۄدا بوٗزِن، حالانکہ یہِ آیہِ سوشل میٖڈیاہَس پٮ۪ٹھ، خۄدا بوٗزِن یہِ ٲسِن غلط، یہِ ٲسِن افترا۔ خب، حکوٗمت کٕہٕنٛز چھِ؟ عراقس منٛز کٕہٕنٛز حکوٗمت؟ شیعن ہٕنٛز حکوٗمت۔ 40ہِم کٕہُنٛد چھُ؟ مظلوٗمن یٲری کٕہُنٛد حق کرُن چھُ؟ ییٚلہِ نہٕ وۄنۍ شیعہ جنڈٕ کھالہِ، تیٚلہِ کیٛاہ کرِ؟ آ، خطرٕ چھُ، خطرٕ چھُ۔ لہذا أسۍ کرو کٲم، خطرٕ ٹالو، خطرٕ ٹالو، أسۍ کرو عزادٲری۔ ہُہ مطلب، مثلاً کیٛاہ، دِلس اوسُے ژےٚ، چھُنہ نا وٲنجہِ دیُن رۄہنہٕ ژوٚٹ، ژےٚ اوسُے دیُن، گوٚو گرِ کٔرۍ زِ ہا، سڑکہٕ کیٛازِ چھے بنٛد کرنہِ؟ اگر یہِ عزادٲری کرٕنۍ چھِ، گرِ کر، سڑکہٕ کیٛازِ چھے بنٛد کرنہِ؟ ژےٚ کیٛازِ چھے لُکن بٔلۍ مُزٲہِم گژھُن؟ ژےٚ کیٛازِ چھِ لُکھ کرٕنۍ جمع، یِم کڑان رۄپیہِ، یِم کران مال پنُن خرٕچ، وقت پنُن خرٕچ، یِم گژھان أکِس جایہِ جمع؟ یِژھ عزادٲری گژھِ گرِ تہِ۔ تتہِ لاگ ژٕ کیمرا، سۄ واتہِ پوٗرٕ دُنیاہس۔ اگر ژےٚ احتجاج کرُن چھُے، سُہ چلہِ نہٕ گرِ۔ احتجاج چلہِ نہٕ کُٹھِس منٛز، احتجاج چھُ سڑکن پٮ۪ٹھ۔ ہُہ یُس سڑکن پٮ۪ٹھ یِوان چھُ، یہِ چھُ احتجاج۔ ییٚلہِ ژٕ نیرکھ علم حضرت عباس ہٮ۪تھ، ذوالجناح امام حسین، پٔتۍ کِنۍ کرکھ ژٕ حسین حسین، یہِ چھُ احتجاج۔ ژٕ وَن اَتھ خبر کوٗتاہ، یہِ نہ چھُنہٕ، یہِ چلہِ نہٕ۔ آ، أکِس صوٗرتس منٛز چھُنہٕ کینٛہہ، اگر یہِ ژےٚ یزیٖدن ووٚنمُت چھُے، تیٚلہِ چھُنہٕ کینٛہہ۔ مےٚ چھُنہٕ باسان کانٛہہ شیعہ آسہِ یژھان بہٕ کرٕ حسین حسین، تٔمِس حسین سُنٛد حسین حسین یُس مےٚ یزیٖد وَنہِ، سُہ آسہِ، سُہ کرِ نہٕ کٕہٕنۍ۔ کانٛہہ شیعہ ہیٚکہِ نہٕ سُہ کٔرِتھ کِہیٖنۍ۔ مگر یہِ نیریٹِو اکھ چھُ۔ فقط کٔرِو تُہۍ اظہار غم، اظہار غم۔ کیٛازِ جناب زینب کبریٰ دیُتُکھ نہٕ اظہار غم کرنہٕ کِہیٖنۍ؟ بہٕ چھُس وَنان، تٔمۍ اگر معموٗلی حسین کوٚر نا، سُہ اوس فلسفہ کربلا تِتھ کٔنۍ پیش کران أتھۍ یا حسینس منٛز کہِ عمر سعدٕنۍ لشکر ٲس مجبوٗر گژھان کہِ یہِ گژھِ نہٕ پوٗرٕ حسین وَنٕنۍ۔ اگر أمۍ پوٗرٕ حسین ووٚن، انقلاب آو۔ وۄنۍ اوس أمِس ترٛاوان وَننہٕ، حسین پٮ۪ٹھ اوس آسان تٲزیانہٕ مہ وَن۔ کیٛازِ؟ أمۍ سٕنٛدِس حسینس منٛز اوس فلسفہ کربلا۔ أمۍ سٕنٛز عزادٲری ٲس برابر سۄے عزادٲری، ییٚمہِ خٲطرٕ مکہٕ منٛز درٛاو سید الشہداء۔ أسۍ عزادار کٔمۍ سُنٛد پکناوو وۄنۍ؟ اَسہِ عزادارن یہِ عزادٲری کیٛاہ چھِ کرٕنۍ؟ قطعاً جناب زینب کبریٰ سلام، تَمہِ بغٲر ہیٚکہِ نہٕ یہِ ؤنِتھ۔ تَمہِ بغٲر یہِ تماشہٕ۔ اگر نہٕ أسۍ تتھ وتہِ پٮ۪ٹھ پکو یتھ پٮ۪ٹھ شریکت، أسۍ گٔے نہٕ شہیٖد کربلاہس منٛز، أسۍ لٔگۍ نہٕ امام حسینس کربلاہس منٛز بکار کِہیٖنۍ، اسہِ ہیٚکہِ نہٕ تیٖر رٔٹِتھ کربلاہس منٛز، اسہِ کوٚرُکھ حوالہٕ کربلُک پیغام۔ طریٖقہٕ ہوو ائمو، یہِ طریٖقہٕ اثر انداز کِتھ کٔنۍ گژھِ پرٛٮ۪تھ حالتس منٛز، احتجاج کِتھ کٔنۍ گژھِ، امیُک امام چھِ حضرت زینب۔ سۄ چھِ ہاوان یزیدس برونٛٹھ کَنہِ کِتھ کٔنۍ کٔرِو تُہۍ امام حسین بیان، ابن زیادس برونٛٹھ کَنہِ کِتھ کٔنۍ کٔرِوُن امام حسین بیان، کوفہٕ کِس بازرس منٛز کِتھ کٔنۍ کٔرِوُن امام حسین بیان، شام کِس بازرس منٛز کِتھ کٔنۍ کٔرِوُن امام حسین بیان، راتس ییٚلہِ نہٕ کٕہٕنۍ آسہِ، تَمہِ ساتہٕ کِتھ کٔنۍ کٔرِوُن تُہۍ امام حسین بیان، دۄہس منٛز کِتھ کٔنۍ کٔرِوُن تُہۍ امام حسین بیان۔ اَمِکۍ مجتہد چھِ جناب زینب کبریٰ۔ سٲنۍ عزادٲری اگر تِمو وغٲر آسہِ، سۄ چھَنہٕ عزادٲری، سۄ چھَنہٕ کَتھا۔ عزادٲری چھُ سراپا احتجاج۔ یہِ چھُ سُہ کاؤنٹر نیریٹو یُس یزیدس خلاف گژھان طوٗلِ تاریخ۔ أسۍ چھِ وَنان ہر دورس منٛز چھُ یزید، ہر دورس منٛز گژھِ حسین آسُن۔ حسین سٕنٛز کٲم کمن چھِ؟ تۄہہِ۔ اگر تُہۍ یزیدیت ییٚتہِ وٕچھان پنپان چھُو، حسین سُنٛد کردار کٔمِس چھُ ادا کرُن؟ عزادارس۔ ییٚمۍ یہِ تھوٚومُت سیٖنس پٮ۪ٹھ، اگر یہِ عزادٲری کرِ، پتہٕ أمۍ سٕنٛدِ عزادٲری سۭتۍ یزید سٕنٛدِس سسٹمس کانٛہہ مُشکل یی نہٕ کِہیٖنۍ۔ أمِس چھِ پننہِ عزادٲری نَیہِ سرٕ وٕچھُن، بہٕ کۄس عزادٲری کران چھُس۔ کُنہِ ساتہٕ یی وقت کہِ نٮ۪بر دِنہٕ نہٕ نیرنہٕ۔ جناب زینب کبریٰ ووٚن، کوٚرُم نا عرض، بیابانس منٛز چھِ خٲمہٕ لٲگِتھ، یِم چھِ اسیٖر، أنٛدۍ أنٛدۍ چھِ عمر سعدٕنۍ لشکر۔ جناب زینب کبریٰ چھِ نٮ۪بر نیران خیمہٕ کِس دروازس پٮ۪ٹھ، سرِ مبارک چھِ تھاوان کۄٹھٮ۪ن پٮ۪ٹھ، پتہٕ چھِ لتہِ لتہِ کران یا حسین۔ ہُمن چھِ گژھان خبر، تِم چھِ وَنان، تِم چھِ تٲزیانہٕ أمِس لایان، روتلہِ کُس بوزِ أمِس؟ یہِ ما چھِ کُنہِ جایہِ ممبرس پٮ۪ٹھ بِہِتھ، روتلہِ کُس بوزِ أمِس؟ اگر اسہِ کُنہِ ساتہٕ کُٹھِس منٛز تہِ عزادٲری پیٚیہِ کرٕنۍ، سۄ عزادٲری گژھِ تِژھ آسٕنۍ کہِ زن چھِ أسۍ کُنہِ جایہِ سڑکہِ پٮ۪ٹھ عزادٲری کران۔ اسہِ کوٚر ییٚمہِ عزادٲری ہُنٛد ویلیو واریاہ کم۔ میانہِ وننُک غرض تہٕ مطلب چھُ، أسۍ یۄس یہِ کٲم وٕنکیٚس کران چھِ نا، یہِ چھَنہٕ معموٗلی کٲم کینٛہہ۔ یہِ چھَنہٕ، أسۍ چھِ ہمراہ پکان حضرت زینبے۔ أسۍ چھِ درٛامٕتۍ عاشورہ منٛز، أسۍ چھِ درٛامٕتۍ صحرائے کربلا منٛز، وۄنۍ چھِ وارٕ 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 أمِس قدم بہ قدم سۭتۍ پکان تہٕ أمِس نِش چھِ ہیٚچھان کہِ یہِ وَنہِ ابن زیادس، ژٕ چھُکھٕے نہٕ تتھ لایق کہِ بہٕ کرٕ ژےٚ سۭتۍ کتھ۔ یہِ وَنہِ یزیدس، اگر نہٕ مجبوٗر گژھٕ ہا، ژےٚ سۭتۍ کرٕ ہا نہٕ کلام۔ کیازِ کرٕ ہا نہٕ؟ ژٕ چھُکھٕے نہٕ تتھ لایق، ژےٚ چھے نہٕ سۄ وُکھتھٕے۔ مگر مجبوٗر چھَس۔ ییٚمۍ روزگارن کٔرٕس مجبوٗر، ہم کلام چھَس ژےٚ ہِوِس پست اِنسانس کُن۔ مےٚ چھُ باسان پننہِ شانہٕ بۄن ژےٚ ہِوِس أکِس جانورس سۭتۍ کتھ کرٕنۍ۔ مےٚ چھُ پننہِ جایہِ کسرِ شان باسان، ژےٚ سۭتۍ گژھِ نہٕ کتھ کرُن، اِنسان گژھِ نہٕ ژےٚ سۭتۍ کتھ کرُن۔ سمجھان چھِ یزیدن کیٛاہ چھُ کوٚرمُت، سمجھان چھِ جناب زینب کبریٰ، اعلان چھِ کران۔ مےٚ چھِ پتہ ژےٚ کم کار چھِ کٔرمٕتۍ، مےٚ چھِ پتہ ژٕ کیٛاہ چھُکھ سونٛچان، مےٚ چھِ پتہ آیندُک منصوٗبہٕ چون کیٛاہ چھُ، مےٚ چھِ پتہ ژےٚ یِم بُلٲومٕتۍ چھِ تَکھ کیٛازِ چھِ تَکھ بُلٲومٕتۍ، مےٚ چھِ پتہ ژےٚ ووٚن اکھ اکھ قدم یُس ژےٚ برونٛٹھ کُن تُلُن چھُے امام حسینس تہٕ اتھ انقلاب عاشوراہس مُتعلق، بہٕ چھَس بالکل وضاحت واضح طور پٲٹھۍ وٕچھان ژےٚ کم منصوٗبہٕ چھی ذہنس منٛز۔ پتہٕ دپان، یا یزید، یہِ تھٲیزِ یاد، بہٕ چھَس زینب دخترِ شیرِ خدا، نہِ لیکھِتھ ژٕ آز۔ یُس بہٕ نیریٹِو وۄنۍ قٲیِم کرنہٕ، سُہ روزِ، یُس ژےٚ کوٚرُتھ، سُہ مۄکلاو بہٕ ییٚتی۔ ژٕ کر کیٛاہ چھُے کرُن؟ ژٕ اَنُکھ یِم علماء، ژٕ اَنُکھ یِم انٹلیکچُول، ژٕ اَنُکھ پروپیگنڈا مشینری، لیکھناو، فلمہٕ بناو، کیٛاہ چھُے ژےٚ کرُن، گژھ کر۔ ژٕ یوٗتاہ یژھکھ امام حسینس خلاف پروپیگنڈا کرُن، گژھ کر۔ ژےٚ یوٗتاہ اتھ منٛز خرٕچ گژھی، گژھ کر۔ بہٕ چھُسے ژےٚ ونان، واللہ لا تمحو ذکرنا۔ ژٕ ہٮ۪ککھ نہٕ سٲنۍ ذِکر مِٹٲیِتھ۔ یہِ چھُ چیلنج۔ یہِ چھِ جناب زینب کبریٰ دربارِ شامس منٛز ونان، ییٚتنس نہٕ یہِ پتہ چھُ اکہِ گٲنٛٹہٕ پتہٕ یِم زِندٕ روزنا کِنہٕ نہ۔ یہِ چھَنہٕ گارنٹی، یہِ چھَنہٕ گارنٹی۔ یہِ سُنت زینبیہ کم چھِ اپناوان؟ عزادار۔ یِم کٔمِس گژھن ونٕنۍ؟ وقتہٕ کِس یزیدس۔ ژٕ ہٮ۪ککھ نہٕ سٲنۍ ذِکر مِٹٲیِتھ، ژٕ گژھ کر کیٛاہ چھُے کرُن، ژٕ گژھ کر۔ عزادٲری یعنی اکھ فکر بناوٕنۍ یتھ فکرِ پٮ۪ٹھ نسل ہا پکان۔ حالانکہ اسہِ چھنہٕ یہِ بناوٕنۍ کینٛہہ، أسۍ دپو أسۍ چھِ کانٛہہ کٲم کران، یا بہٕ ونو تۄہہِ مثلاً أسۍ چھِ ییٚتنس ییٖتیٛاہ نفر تہٕ أسۍ اگر نہٕ آسو عزادٲری مۄکلہِ، محافظ عزادٲری چھِ أسۍ، نہ، یہِ چھُ بھوٗل خیال۔ شیعہ بچٲے عزادٲری۔ شیعن ہٕنٛز محافظ یۄس چھِ، سۄ چھِ عزادٲری تہٕ ذِکرِ۔ شیعو بچٲو نہٕ عزادٲری کینٛہہ، بلکہِ زکھ واتنووس، بلکہِ تحریف کوٚرہس۔ عزادٲری بچٲے أسۍ، حسینیتن بچٲے أسۍ۔ اگر بہٕ ونہٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ من ذالک، میانہِ سۭتۍ چھِ عزادٲری، یُتھ بوٚڑ اپُز چھُنہٕ۔ نہ، میانہِ سۭتۍ گژھی نہٕ۔ عزادٲری چھِ سُنت رسول اکرم، سُنت رسول اکرم چھِ بچاوان خۄداے۔ أسۍ اگر سُنت رسول پالو، اَسہِ چھِ کانٛہہ شخصیت میلان، اَسہِ چھُ کانٛہہ مقام میلان۔ بہٕ کُس چھُس؟ مےٚ چھُکھ ووٚنمُت ییٚتنَس کھس ذِکر وَن، یِمَن یۄس ذِکر گٔمٕژ چھےٚ، تی وَنُکھ یہِ تِمو کوٚرمُت۔ وۄنۍ یہِ ژےٚ فِکرِ تران چھِ، سُہ وَن یِمَن، باقٕے چھُنہٕ چانہِ سۭتۍ کینٛہہ۔ ژٕ متہٕ آس ییٚتہِ، کوٚر متہٕ آس۔ ژٕ آسکھ نہٕ کینٛہہ، پتہٕ گژھِ نا امام حسین عزادٲری۔ ژٕ کھسکھ نہٕ ممبرس، پتہٕ یی نا وازٕے پرنہٕ۔ یہِ کٔمۍ سُنٛد بوٗل خیال؟ بہٕ کڑٕ نہٕ علم، تمہِ پتہٕ مۄکلیو امام حسین۔ یہِ چھِ تاریخ گواہ۔ حکومت ہا لجہِ پتہٕ کہِ ذکرِ حسین گٔژھ نہٕ گژھٕنۍ کِہیٖنۍ۔ لُکو کٕنۍ شُرۍ ذکرِ حسین کٔرٕکھ۔ لُکو دِژ نرِ ذکرِ حسین کٔرٕکھ۔ لُکو دِژ أچھ ذکرِ حسین کٔرٕکھ۔ لُکو دِژ زنٛگہٕ ذکرِ حسین کٔرٕکھ۔ یتھ محافظ پانہٕ خۄدا آسہِ، لُکن ہٕنٛز ضروٗرت چھنہٕ تتھ کِہیٖنۍ۔